حاجی۔ ہے گایز، السلام علیکم، welcome back to my channel. تو مےٚ چھُ اُمید سٲری دوست آسان ٹھیٖک۔ تو دوستو، راتھ کرے مےٚ اکھ ویڈیو اپلوڈ، یعنی راتھ ٲسۍ مہندی رات، یعنی کٲشِر پٲٹھۍ چھِ وَنان مٲنٛزِ راتھ۔ دوستو، آز چھِ خانٛدر، تو مےٚ سوٗنٛچ خانٛدر وِلاگ بناو بہٕ الگ۔ تو وٕنہِ ووٚتھُس بہٕ نِندرِ، چاے واے چھِ وٕنہِ چٮ۪نَے۔ تو مےٚ چھُ اُمید تُہۍ کٔرِو ویڈیو اینڈس تام واچ۔ تو let's start the video. تو دوستو، آز پٮ۪ٹھ گژھٕ نہٕ بہٕ کُنہِ جایہِ خانٛدرَس منٛز، مےٚ گوٚو موٗڈٕے واللہ خراب۔ بہٕ آیَس خانٛدرَس یار، بَتہٕ چھِ اَصٕل۔ بَتہٕ یار، مےٚ ووٚن ییٚتہِ کَرَن عزت یار، فِٹ آیَس منٛز، ژٕ وٕچھ بہٕ سارنوَس ییٚتہِ ژھۄٹھ یار، وَنان ژھۄٹھ ترٛاو ہور نِتھ۔ یہِ گٔے بے عزتی۔ آز پٮ۪ٹھ گژھٕ نہٕ بہٕ کُنہِ خانٛدرَسٕے منٛز، نہ کَرٕ بہٕ پَنُن خانٛدر یار۔ ترٛیٚیِمہِ یار، ترٛیٚیِمہِ، یِمَن مان کینٛہہ۔ وٕنکیٚنَس چھِ أسۍ تیار گٔمٕتۍ یار حملہٕ کرنہٕ۔ تیار چھِوا؟ اٹیک، اٹیک کرُن۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ۔ تو دوستو، بہٕ چھُس دۄہَس ختم گوٚمُت، ختم کیٛاہ چھُس گوٚمُت، دۄہَس اوسُس یی سونٛچان یار، ساروٕیو مۄکلوو خانٛدر کٔرِتھ، بٕے اکھ روٗدُس یار۔ مذاق گوٚو یار یُتُے۔ تو مےٚ ؤنۍزیو کومٮ۪نٛٹ سیکشنَس منٛز ضروٗر، ویٖڈیو کیُتھ اوس، اَصٕل اوسا کِنہٕ موٚکُر؟ موٚکُر آسہِ ہے نہٕ کِہیٖنۍ، اَصٕل اوس یار۔ تہِ چھُ ضروٗری کومٮ۪نٛٹ سیکشنَس منٛز تۄہہِ وَنُن۔ بیٚیہِ کٔرۍزیو بٲے سٕنٛز چَنَل تہِ سبسکرایب۔ بیٚیہِ کٔرۍزیو مےٚ خٲطرٕ اَصٕل پَہنَس کانٛہہ کوٗرا یار، بہٕ تہِ کَرٕ خانٛدر۔ بہٕ آسہٕ گِنٛدان۔ وۄنۍ دِیِو بٲیِس اِجازت، خدا حافظ۔